أعوذ بالله السميع العليم من الشيطان الرجيم. وما أرسلناك إلا رحمة للعالمين. وقال رحمة للعالمين صلى الله عليه وآله وسلم: إنما بعثت رحمة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. حمد و ثنا، شکر، تعریف اللہ تعالیٰ سٕنٛدِ خٲطرٕ خاص، یُس معبود برحق چھُ۔ اللہ تعالیٰ چھُ اسہِ سارنٕے ہُنٛد مشکل کشا تہِ حاجت روا۔ ییٚمِس سُہ دی، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ۔ اور ییٚمِس سُہ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم سٲنۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، صلی اللہ علیہ وآلہ واصحابہ وسلم۔ قرآن مجیدٕچ مشہوٗر آیت مبارکہ پٔر مےٚ تۄہہِ برونٛہہ کنہِ۔ اور یِہے آیت بناو بہٕ ییٚمہِ اہم خطابٕچ محور، موضوع خطاب۔ آیت مبارکہ چھےٚ سورۃ الانبیاء منٛز۔ آیت نمبر 107۔ ناو چھُ سورہ مبارکس انبیاء علیہم الصلوۃ والسلام، یعنی پیغمبر۔ ٲخرس پٮ۪ٹھ چھُ اللہ تعالیٰ کران امام الانبیاء، قائد الانبیاء، سرور انبیاء، جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد تذکرٕ۔ فرمان، وما ارسلناک الا رحمة للعالمین۔ یہِ چھِ آیت نمبر 107۔ اللہ تعالیٰ فرمان، اے امام انبیاء صلی اللہ علیہ وآلہ وسلم، اسہِ سوٗزِو نہٕ تُہۍ، مگر سوٗزِو تمام عالمیٖنن خٲطرٕ رحمت بنٲیِتھ۔ تُہۍ روٗزِو بڑٕ حساس۔ اللہ تعالیٰ چھُ فرمان، وما ارسلناک، اسہِ سوٗزِو نہٕ تُہۍ۔ گۄڈٕ چھُ اللہ تعالیٰ نفی کران، مگر سوٗزِو رحمت للعالمین بنٲیِتھ۔ عربی زبانہِ منٛز چھُ اصوٗل تہٕ قٲیدٕ، ییٚلہِ گۄڈٕنیتھ انکار یی کرنہٕ، پتہٕ یی آنکار کرنہٕ، اتھ منٛز چھُ زبردست تٲکیٖد آسان اور اتھ منٛز چھُ حصر آسان۔ مثال کے طور پر، اگر بہٕ ونہٕ زید چھُ طالب علم، زید طالب عربیس منٛز، زید ہیٚکہِ بیٚیہِ کینٛہہ ٲسِتھ۔ ییٚلہِ بہٕ وَنہٕ ما زید الا طالب، زید چھُنہٕ مگر چھُ طالب علم۔ گوٚو زید چھُ صرف طالب علم۔ اللہ تعالیٰ فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ مگر چھِ رحمت للعالمین، تمام جہانن خٲطرٕ۔ آیت مبارکس منٛز چھُس بنیٲدی ژور نقطہٕ۔ کٔژ نقطہٕ؟ آنکار چھُنہٕ کرُن، تُہۍ ؤنِو کٔژ نۄقطہٕ؟ ژور نۄقطہٕ۔ اکھ بوٚڑ نۄقطہٕ چھُ، وما ارسلناک، اسہِ سوٗزِو نہٕ تُہۍ۔ گوٚو، سوزن وول چھُ حضرت اللہ جل جلالہ۔ عربیس منٛز چھِ اتھ ونان مرسل، سوزن وٲلِس۔ گوٚو، پانے چھِنہٕ تِم آمٕتۍ کینٛہہ، تِم چھِنہٕ پانے رحمت کینٛہہ، تِم چھِ اللہ تعالیٰ ہن بنٲومٕتۍ رحمت، تِم چھِ اللہ تعالیٰ ہن سوٗزمٕتۍ رحمت۔ اکھ نۄقطہٕ۔ بیٛاکھ نۄقطہٕ چھُ، وما ارسلناک۔ کا چھُ مراد حضرت سرور کائنات، امام کونین صلی اللہ علیہ وسلم۔ أمِس چھِ ونان مرسل عربی زبانہِ منٛز۔ اکھ گوٚو مرسل، بیٛاکھ گوٚو مرسل۔ مرسل گوٚو سوزن وول، مرسل گوٚو یُس سوزنہٕ آو۔ سوزن وول کُس چھُ؟ سٲری ؤنِو، اللہ ذوالجلال والاکرام۔ اور سوٗزمٕتۍ کٕم چھِن؟ کا حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم نۄقطہٕ چھُ، وما ارسلناک الا رحمۃ۔ ترٛیٚیِم نۄقطہٕ چھُ، آمینہ سٕنٛدۍ لال، عبداللہ سٕنٛدۍ دُرِ یتیٖم، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِم چھِ صرف تہٕ صرف رحمت۔ کٔژ حض گٔے؟ سوزن وول، یُس سوزنہٕ آو، ترٛیٚیِم چھُ کیٛاہ سوٗزِتھ اَتہِ آمٕتۍ؟ رحمت۔ ژوٗرِم نۄقطہٕ چھُ للعالمین، تمام جہانن خٲطرٕ۔ اللہ تعالیٰ چھُنہٕ ونان للعالم، للمسلمین، للناس۔ اللہ تعالیٰ چھُ فرماوان للعالمین۔ حضرت محمد رسول اللہ صلوات ربی وسلامہ علیہ، تِم چھِ رحمت للعالمین۔ یہِ چھِ اکثر بوزان أسۍ آیت مبارکہ، مگر یہِ چھُ تھوڑا مختلف پہمس، تُہۍ تھٲیِو بڑٕ دھیان۔ وۄنۍ چھُ سوال، عالم کیٛاہ گوٚو؟ امام بیضاوی چھُ ونان رحمت اللہ علیہ، فرمان، العالم کل ما سوى اللہ سبحانہ و تعالی۔ اللہ تعالیٰ ہس ورٲے یہِ کینٛژھا چھُ۔ اللہ تعالیٰ یوت چھُ خالق، باقی چھِ مخلوق سٲری۔ اللہ تعالیٰ ہس ورٲے یہِ کینٛژھا چھُ، سُہ چھُ عالم۔ عالم کۭتیاہ چھِ؟ عالم کۭتیاہ چھِ؟ ہے، کتھ کر حض۔ عالم کۭتیاہ چھِ؟ چلو، بہٕ دِمہٕ تۄہہِ آپشن۔ 30,000، 40,000، 50,000۔ ترٛیٚیو منٛز ؤنِو اکھ۔ عالم کۭتیاہ چھِ؟ یا ؤنِو، اَسہِ نہ حض چھِنہٕ پَیی۔ عالم کۭتیاہ چھِ؟ عالمن چھُنہٕ تعداد کینٛہہ۔ یہِ چھُ وَنان چھُنہ 30,000، 40,000 عالم، سمجھا چھُنہٕ یِوان أمِس کُس ٹیلسکوپا چھُ، ییٚمہِ ٹیلسکوپ سۭتۍ وٕچھِم چھِ أمۍ، أمۍ چھِ گٔنٛزرٲومٕتۍ یِم عالم۔ عالمن چھُنہٕ کانٛہہ ٹیلسکوپٕے، نہ چھُ کانٛہہ کیلکولیٹرٕے، ییٚمہِ سۭتۍ أسۍ عالم گٔنٛزراوو۔ عالم کۭتیاہ چھِ؟ وما یعلم جنود ربک الا ہو۔ اللہ تعالیٰ فرمان، تُہنٛدِس رۄبہٕ سُنٛد لشکر زانہِ نہٕ کٕہٕنۍ تٔمِس ورٲے۔ تِم کۭتیاہ چھِ، یہِ چھِ اللہ تعالیٰ ہس پتہ۔ وما ارسلناک الا رحمۃ للعالمین۔ یہِ کتھ سورس منٛز چھُ؟ یہِ کتھ سورس منٛز چھُ؟ شروعس منٛز ووٚن مےٚ۔ کٔژ ؤری گٔے مےٚ ؤنمٕتِس تتھ؟ تقریباً اکھ زٕ ؤری۔ سورۃ الانبیاء، آیت نمبر کیٛاہ چھُ؟ 107۔ 107 چھِ مولوی صٲب تھاوان یاد۔ 107 چھِ أسۍ پران اکثر، مگر 108 چھِنہٕ پرٲنی۔ 107 تہِ 108 چھُ ربط پانہٕ ؤنۍ۔ 108 تہِ ٲسۍزیو اکثر پران۔ اگرچہ 107 تہِ ہٮ۪کو پٔرِتھ، مگر 107 تہِ 108 چھُ پانہٕ ؤنۍ ربط۔ 107 کیٛاہ چھُ؟ وما ارسلناک الا رحمۃ للعالمین۔ 108 چھُ قل یوحی الی انما الہکم الہ واحد فہل انتم مسلمون۔ اللہ تعالیٰ فرمان، اسہِ سوٗزِو نہٕ تُہۍ مگر سوٗزِو رحمت للعالمین بنٲیِتھ۔ یہِ کتھ منٛز چھُ؟ انبیاء آیت نمبر 107۔ 108 چھُ قل، اے رحمت للعالمین صلی اللہ علیہ وسلم۔ تُہۍ حض سوٗزِو أسۍ تمام جہانن خٲطرٕ رحمت بنٲیِتھ۔ قل، وۄنۍ فرمٲیِو، یوحی الی انما الہکم الہ واحد۔ مےٚ کُن آیہِ وحی کرنہٕ، مےٚ کُن چھِ یِوان وحی کرنہٕ۔ تُہُنٛد معبوٗد چھُ اَکوے معبوٗد، معبوٗدِ برحق۔ سُہ کُس چھُ؟ اللہ سبحانہ و تعالیٰ۔ تُہُنٛد مُشکِل کُشا تہِ اَکوے، تُہُنٛد حاجت روا تہِ اَکوے، تُہُنٛد غریٖب نواز تہِ اَکوے، تُہُنٛد بندہ نواز تہِ اَکوے، حضرت اللہ سبحانہ و تعالیٰ۔ فہل انتم مسلمون، کیٛاہ تُہۍ چھِوا مُسلمان؟ بظٲہِر گوٚژھ اللہ تعالیٰ وَنُن، فہل انتم موحدون، کیٛاہ تُہۍ چھِوا توحیٖد پرست؟ تُہۍ چھِوا توحیٖد وٲلۍ؟ مگر اللہ تعالیٰ چھُنہٕ یہِ وَنان۔ اللہ تعالیٰ فرمان، فہل انتم مسلمون، تُہۍ چھِوا مُسلمان؟ گوٚو توحیٖدٕے چھےٚ مُسلمٲنی۔ توحیٖدٕے چھُ لُبِ لُباب اِسلامُک۔ 107، اَمہِ پتہٕ 108 سۭتۍ گوٚو ثٲبِت۔ یِتھ کٔنۍ مولانا عبدالماجد دریابادی فرمان رحمہ اللہ، فرمان 108 سۭتۍ گوٚو ثٲبِت، ساروی کھۄتہٕ بٔڑ رحمت، ساروی کھۄتہٕ بٔڑ بلیسنگ، ساروی کھۄتہٕ بٔڑ مرسی، یُس رحمت للعالمین آیہِ ہٮ۪تھ، سُہ چھُ توحیٖد۔ 108 سۭتۍ گوٚو ثٲبِت۔ ساروی کھۄتہٕ بٔڑ رحمت، یُس رحمت کائنات ہٮ۪تھ آیہِ علیہ الصلوۃ والسلام، سُہ چھُ اللہ تعالیٰ سٕنٛز وحدانیت۔ وما ارسلناک الا رحمت للعالمین۔ میانیو ٹاٹھیو، اگر قرآن مجیدن ووٚن، وما ارسلناک الا رحمت للعالمین، غٲر مُسلمانن خٲطرٕ کِتھ کٔنۍ چھِ رحمت؟ تِم چھا غٲرن خٲطرٕ تہِ رحمت؟ تِم چھا کٲفرن خٲطرٕ تہِ رحمت؟ حتیٰ کہ تِم چھا کمنسٹن خٲطرٕ تہِ رحمت؟ بالکل۔ وما ارسلناک الا، سٲری ؤنِو، رحمت للعالمین۔ تُہۍ کٔرۍزیو اکثر یہِ لفظ استعمال۔ اگر قرآن چھُ ونان تِم چھِ رحمت للعالمین، تِم چھا غٲر مُسلمانن خٲطرٕ تہِ رحمت؟ جواب چھُ نعم، بالکل۔ اگر بہٕ تۄہہِ تُہنٛدِس خدمتس منٛز کم از کم أکِس ؤریَس دِمہٕ درس، کم از کم أکِس ؤریَس دِمہٕ درس، محمد رسول اللہ صلی اللہ علیہ وسلم، تِم کِتھ کٔنۍ چھِ غٲر مُسلمانن خٲطرٕ رحمت؟ اکھ ؤری تہِ چھُ کمٕے۔ چونکہ وقتٕچ چھِ قلت، اکھ اکھ مثال پکناوو۔ حضرت رحمت للعالمین صلی اللہ علیہ وسلم جنگ احدس منٛز گٔے دندان مبارک شہید اور رخ زیبا گوٚو شہید۔ سائلنٹ۔ دندان مبارک گٔے رباع چھِ اتھ ونان، رباعی۔ یِم دندان مبارک گۄڈنِکۍ۔ سون زُو گٔژھِن فدا یِمن دندان مبارکن تہِ۔ بیٚیہِ گوٚو رخ زیبا زخمی۔ کینٛہہ مُسلمان آے، یا رسول اللہ، ادعو اللہ لهم، ادعو اللہ علیہم، یِمن کٔرۍتو بد دعا، یِمو تُہُنٛد چہرے مقدس کوٚر زخمی۔ حالانکہ بد دعا تہِ ہٮ۪کان کٔرِتھ، دعائے بد تہِ ہٮ۪کان کٔرِتھ، مگر وما ارسلناک الا رحمت للعالمین۔ یِم ٲسۍ نہٕ غٲر مُسلمانٕے یٲتۍ کینٛہہ، یِم ٲسۍ اینیمیز، یِم ٲسۍ دُشمن، یِم ٲسۍ اعدا، یِم ٲسۍ چچہِ بابس شہید کرن وٲلۍ، یِم ٲسۍ زخمی کرن وٲلۍ۔ زبانِ رحمتس پٮ۪ٹھ چھُ، اللہم اہد قومی فانہم لا یعلمون۔ اللہ اکبر، اللہ اکبر۔ أمِس رحمت وٲلِس پیغمبر سٕنٛز رحمت وٕچھِو۔ عرشہِ والہِ آگاہ، یتھ میٲنِس قومس کر تہٕ ہدایت، یِم چھِنہٕ مےٚ زانان۔ اللهم اهد قومي فإنهم لا يعلمون۔ پنٕنۍ گٔیے پننی، توے گٔے غٲر تہِ وننہٕ خٲطرٕ مجبوٗر۔ یہِ کردارِ مبارک وٕچھِتھ، یہِ رحمت وٕچھِتھ، یہِ اخلاق وٕچھِتھ۔ غٲرن منٛز چھُ اکھ غٲر اکھ کلیمنٹ، یاد حض تھٲیزیو۔ أمِس چھُ عربی تہِ زبردست، یہِ چھُ وَنان عربی پٲٹھۍ، دَپان، لو اتخذ المسلمون رسولهم قدوة في نشر الدعوة۔ ہٮ۪س تھاو حض مےٚ کُن، یہِ نہ حض کَتھ گژھِ مےٚ سۭتۍ۔ اَمے ساتہٕ درٛاو بُزرگ، ییٚلہِ مےٚ ووٚن نا ہٮ۪س تھاو، اَمے ساتہٕ درٛاو بُزرگ۔ ماشاء اللہ، یہِ ہٮ۪س کیٛاہ چھُ؟ لو اتخذ المسلمون رسولهم قدوة في نشر الدعوة لأصبح العالم مسلما۔ یہِ کُس وَنان؟ مولوی صٲب۔ یہِ کُس وَنان؟ کلیمنٹ چھُ وَنان یہِ۔ دَپان، کاش مُسلمان بناوہن پنٕنۍ رول ماڈل، پنٕنۍ ایگزامپل، پنٕنۍ قدوہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس دعوت دِنس منٛز، دعوت پھٲلاونس منٛز۔ فرمان، لأصبح العالم مسلما، یہِ سورُے جہان بنہِ تمے ساتہٕ مُسلمان۔ وما أرسلناك إلا رحمة للعالمين۔ اللهم اهد قومي فإنهم لا يعلمون۔ فرماوان ٲسۍ، المؤمن من أمنه الناس۔ فرمان، مومن گوٚو سُہ یُس لُکن دی امن، پننٮ۪نٕے یوت نہٕ کینٛہہ، یُس لُکن دی امن، غٲرن تہِ دی امن۔ کیٛاہ رحمت للعالمین صلی اللہ علیہ وسلم۔ اوترٕ کوٚر أکِس زنہِ بکواس تِہنٛدِس شانِ اقدسس متعلق۔ بکواس کوٚر تٔمۍ۔ بہٕ چھُس ونان، اور اگر تۄہہِ کتھ آسہِ سمجھ تہٕ پٔرۍزیو، اللهم صل على محمد، یہِ پٔرۍزیو کم از کم مختصر۔ بہٕ چھُس دپان، ییٚمِس زنہِ بکواس کوٚر، أمِس خٲطرٕ تہِ چھِ آمینہ سٕنٛدۍ لال رحمت۔ أمۍ کوٚر اعتراض سانہِ ماجہِ ہٕنٛدِس نکاحس متعلق۔ حضرت عائشہ صدیقہ طاہرہ راضیہ مرضیہ، تِہنٛدِس نکاحس متعلق کوٚرُن اعتراض۔ بہٕ چھُس ونان، ہاے سبحان اللہ، کُنہِ ساتہٕ گوٚژھ وقت آسُن، کُنہِ ساتہٕ بولہٕ بہٕ أتھۍ پٮ۪ٹھ بس۔ حضرت عائشہ سۭتۍ یُس نکاح کوٚرُکھ، یُس خاندر کوٚر کٕمو؟ حضرت رحمت للعالمین صلی اللہ علیہ وسلم، سُہ تہِ اوس انسانیت خٲطرٕ رحمت۔ وما أرسلناك إلا رحمة للعالمين۔ کیازِ انسانیت، اکھ نقطہٕ، وَنہٕ نہٕ زیادٕ وٕنکیٚس، اکھ نقطہٕ۔ کیازِ انسانیتس وٲژ تِہنٛدِ ذٔریعہٕ 9 ؤرین ہٕنٛز رحمتٕچ تعلیٖم۔ تِہنٛدِ جلوتٕچ رحمت، تِہنٛدِ خلوتٕچ رحمت۔ یہِ کٕمن نِش وٲژ؟ سبب کۄس بنے؟ اُمنا عائشہ صدیقہ رضی اللہ عنہا۔ سون زُو گژھن تِمن فدا، یِتھِس عظیٖم خاندارس تہِ، یِتھِس عظیٖم خاندارنہِ تہِ۔ وما أرسلناك إلا رحمة للعالمين۔ ییٚلہِ غٲر مُسلمانن خٲطرٕ چھِ رحمت، مُسلمانن خٲطرٕ آسن نا رحمت؟ ضروٗر۔ قدمن قدمن چھِ تِم رحمت، قدمن قدمن چھِ تِم رحمت۔ غٲرن خٲطرٕ، پننٮ۪ن خٲطرٕ، لۄکٹٮ۪ن خٲطرٕ، بڑٮ۪ن خٲطرٕ، صغیرن خٲطرٕ، کبیرن خٲطرٕ، ذکرن خٲطرٕ، انثاہن خٲطرٕ، یمینس خٲطرٕ، شمالس خٲطرٕ، عربس خٲطرٕ، عجمس خٲطرٕ، گامہٕ کِس خٲطرٕ، شہر کِس خٲطرٕ، امیرس خٲطرٕ، غریبس خٲطرٕ۔ یہِ نہ حض چھَنہٕ گردان حض، یہِ چھَنہٕ گردان، یہِ چھِ حقیقت تہٕ حق۔ امیرس خٲطرٕ، غریبس خٲطرٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم رحمت۔ مزورس خٲطرٕ، مٲلکس خٲطرٕ، زمیندارس خٲطرٕ، نانگارس خٲطرٕ، عالمس خٲطرٕ، جٲہلس خٲطرٕ تہِ۔ وما أرسلناك إلا رحمة للعالمين۔ وۄنۍ چھُ امہِ رحمت کہِ دٔریاو منٛز اکھ رحمتُک قطرٕ۔ وۄنۍ چھُ امہِ رحمت کہِ گُلستان منٛز یہِ رحمتُک پھوٗل۔ فرمووُکھ، المسلم من سلم المسلمون من لسانه ويده۔ امہِ کھۄتہٕ کیٛاہ آسہِ رحمت؟ صحیح بخاری، کتاب الایمان۔ تِمن آو پرٛژھنہٕ، من المسلم؟ مسلمان کُس حض گوٚو؟ مسلمان؟ تِمو فرمو، مسلمان گوٚو سُہ یُس نہٕ باقین مسلمانن واتنایہِ ایذا پننہِ زیوِ سۭتۍ، پننہِ اتھٕ سۭتۍ۔ یِہوٚے گوٚو مسلمان۔ مسلمان چھےٚ ڈیفینیشن۔ فرمووُکھ، لا ضرر ولا ضرار۔ نصف دیٖن چھُ یِمن ترٛٮ۪ن لفظن منٛز۔ تَلہٕ حض مےٚ سۭتۍ پَر، لا ضرر۔ فوراً چھُنہٕ اورٕ۔ لا، یہِ نا جمعہ، سُہ چھُ پگاہ جمعہ، آز چھُ برٛٮ۪سوار۔ لا ضرر۔ بڑٕ پہم۔ حدیث مبارک گوٚو تۄہہِ یاد۔ لا ضرر ولا ضرار۔ حدیث مبارک چھُ حسن۔ فرمووُکھ، نہ واتہِ زِ پانس تکلیف، نہ دِزِ بیٚکِس تکلیف۔ پرٛٮ۪تھ کُنہِ قٕسمُک تکلیف تہٕ ضرر، ایذا کوٚر حرام حضرت محمد رسول اللہ صلی اللہ علیہ وسلمو یِمو دۄیو لفظو سۭتۍ، لا ضرر ولا ضرار۔ بیٚیہِ پٔرِو اَکہِ لَٹہِ، لا ضرر ولا ضرار۔ بیٚیہِ پٔرِو۔ نصف دیٖن چھُ اَتھ حدیثس منٛز۔ اتھ چھِ أسۍ ونان القواعد الکبریٰ۔ کیٛاہ ونان چھِ؟ علمہٕ کِس مٲدانس منٛز القواعد الکبریٰ۔ یِم چھِ بٔڑۍ پانٛژھ قٲیدٕ شریعتٕکۍ، یِمن پٮ۪ٹھ سارے دیٖنُک درمدار چھُ۔ تِمن پانٛژن قٲیدن منٛز چھُ اکھ یہِ حدیث مبارک، لا ضرر ولا ضرار۔ فرمووُکھ، مسلمان گوٚو سُہ یُس نہٕ باقین مسلمانن کیٛاہ دی؟ تکلیف دی۔ یہِ فرمووُکھ نہٕ میٖر چھُ مسلمان، ڈار چھُ مسلمان، یِم چھِ سٲری مسلمان۔ یہِ فرمووُکھ نہٕ عربُک چھُ مسلمان، عجمُک چھُ مسلمان، شہرُک چھُ مسلمان تہٕ گامُک چھُ مسلمان۔ مسلمان سُنٛد کرائٹیریا، مسلمان سُنٛد معیار، مسلمان سٕنٛز پہچان کوٚرُکھ بیان، من سلم المسلمون من لسانه ويده۔ اکھ مثال دِمہٕ بہٕ تۄہہِ۔ میانیو ٹاٹھیو، توے گوٚژھ مےٚ اللہ تعالیٰ توفیق دیُن، تُہۍ تہِ کٔرۍزیو دُعا۔ یِم میٲنۍ عزیز تہِ کرن دُعا، میٲنۍ عزیز محترم خطباء کرام۔ اکھ کتاب لیکھو انشاءاللہ، سانٮ۪ن کتابن منٛز یی اکھ کتاب یہِ تہِ انشاءاللہ۔ تتھ تھاوٕ بہٕ ناو، یہِ تہِ چھُ سنت۔ یہِ تہِ چھُ سنت۔ کیٛاہ تھاوٕ بہٕ ناو؟ یہِ تہِ چھُ سنت۔ بے شمار سنت چھِ أسۍ فارگیٹ کٔرمٕتۍ، یِم نہٕ أسۍ، یَتھ أسۍ وَنان چھِ نسیہ منسیہ، نعوذ باللہ۔ ہاے ہاے۔ فرمووُکھ، اذا صلى احدكم بالناس، یہِ تہِ چھُ سنت۔ اذا صلى احدكم بالناس فليخفف فان فيهم الضعيف والمريض وذا الحاجة والبعيد۔ فرمووُکھ، ییٚلہِ تۄہہِ منٛز کانٛہہ امامت کرِ، شاباش، ییٚلہِ تۄہہِ منٛز کانٛہہ، سُہ گژھِ پرناوُن نماز ہلکہٕ، یعنی قرأت کٔرِن مختصر۔ فرمووُکھ، پتہٕ کنہِ چھی بٮ۪مار، پتہٕ کنہِ چھی کمزور، پتہٕ کنہِ چھی حاجت مند۔ یہِ گوٚو بخاری شریفٕکۍ الفاظ۔ سنن ابن ماجہس منٛز چھُ والبعید، بیٚیہِ چھُ دوٗرِم تہِ۔ وما ارسلناک الا رحمۃ للعالمین۔ امامت چھِ عبادت، مگر عبادت کٔرزِ یِتھ کٔنۍ عبادت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس بن مالکس کوٚرُکھ سوال رضی اللہ عنہ، کِتھ کٔنۍ ٲسۍ امامت کران رحمت للعالمین صلی اللہ علیہ وسلم؟ فرموو، ساروی کھۄتہٕ مکمل، ساروی کھۄتہٕ مختصر۔ پٔرِو اللہم صل علی محمد۔ ساروی کھۄتہٕ مکمل، ساروی کھۄتہٕ مختصر۔ وما ارسلناک الا رحمۃ للعالمین۔ مےٚ پرُژھ اَکہِ دۄہ پننِس أکِس استاد محترمس، مولوی صٲب، یہِ ٲسا امامت کِنہٕ یہِ اوس قہر؟ تٔمۍ پرنٲو پیشنس 14-15 منٹ۔ دوٚپمَس، یہِ اوسا امامت کِنہٕ یہِ اوس قہر؟ پتہٕ پرنٲو تٔمۍ مۄختصر حظ۔ اَسہِ اوس اَکہِ دۄہ پٲرِم پوٗر آمُت، مُبشر صٲب زانان پٲرِم پوٗرس، یِم چھِ تور بار بار آمٕتۍ۔ بیٚیہِ تہِ زانان یِم کینٛہہ عزیٖز۔ تَتہِ اوس اکھ قاری صٲب آمُت سنگاپور پٮ۪ٹھ حظ۔ کَتہِ پٮ۪ٹھ؟ تٔمۍ دیُت خۄفتنس کم از کم 20 منٹ، کم از کم۔ ماشاء اللہ، کٔژ؟ پتہٕ دیُت مےٚ اکھ مۄختصر درس اکھ۔ دوٚپمَس، قاری صاحب، جناب قاری صاحب، یہ پارم پورہ ہے، یہ سنگاپورہ نہیں ہے۔ ییٚتہِ چھِ مٔزوٗر تہِ، ییٚتہِ چھِ ڈرایور تہِ، ییٚتہِ چھِ دٔسِل تہِ، ییٚتہِ چھِ چھان تہِ۔ وما ارسلناک الا رحمۃ للعالمین۔ حضرت معاذ بن جبل رضی اللہ عنہ و ارضا خۄفتن نمازِ منٛز پوٚرُکھ سورہ بقرہ۔ غضبناک گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ ابن مسعود فرمان، تیوٗتاہ غضبناک وٕچھ نہٕ مےٚ زٕہٕنۍ گژھان، یوٗتاہ اَمہِ ساتہٕ گٔے۔ فرمووُکھ، یا معاذ، افتان، افتان الناس، ژٕ چھُکھ لُکن ترٛاوان فتنن منٛز؟ یہِ چھُ میٲنِس رحمتس خلاف۔ حدیث مبارکس منٛز چھُنہٕ یہِ آمُت، بہٕ چھُس شرحس منٛز ونان، یہِ چھُ تِہنٛدِس رحمتس خلاف کہِ پیشن نماز پرناوٕنۍ 20 منٹ، 25 منٹ، خۄفتن نماز اوٚڑ گٲنٛٹہٕ۔ مےٚ ٲس اَکہِ دۄہ أکِس جایہِ أکۍ سٹوڈنٹن میٲنۍ کٔر امامت حظ خۄفتنس۔ مستوٗراتو ووٚن، دوٚپُکھ، اَسہِ حظ روٗد نہٕ بقایا تہِ آز، ڈسک پرابلم آسہٕ اکثر، کمرن روٗد نہٕ بقایا تہِ کینٛہہ۔ پتہٕ پرُژھ مےٚ تٔمِس بچس، امام صٲب، یہِ کیٛاہ اوس یِمن مستوٗراتن کوٚرمُت؟ یہِ ہسا امامت، یہِ کیٛاہ اوس؟ دوٚپُکھ، مےٚ ووٚن نا انتظامیہن، یعنی انتظامیہن ووٚن مےٚ قہر کرُن۔ انما الطاعۃ فی المعروف، انتظامیہ چشمن پٮ۪ٹھ، مگر تِہُنٛد چھُ مانُن توٚتام یوٚتام شریعت آسہِ۔ وما ارسلناک الا رحمۃ للعالمین۔ امہِ پتہٕ وٕچھِو تُہۍ بڑٮ۪ن خٲطرٕ رحمت، بُڑن خٲطرٕ رحمت، سفید ریشہِ والٮ۪ن خٲطرٕ رحمت، حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ اکھ حدیث مبارک کوٚروٕ تۄہہِ یاد، بیٛاکھ حدیث تہِ کٔرِو یاد۔ ہُتھ ٲسۍ ترٛےٚ لفظ، یتھ چھِ زٕے لفظ۔ صحیح حدیث مبارک، سٲری پٔرِو، قال النبی۔ بڑٕ پہمس۔ قال النبی، وچھِ وٕنجہِ، قال النبی صلی اللہ علیہ وسلم، کبروا القبر۔ زٕے لفظ چھِ۔ کبروا القبر۔ سبحان اللہ۔ زِٹھٮ۪ن ہُنٛد سورُے احترام، سورُے عزت، سٲرٕے شان کٔرٕکھ دۄن لفظن منٛز بیان۔ فرمووُکھ، أمِس بٕڑس دیٖزِ، أمِس بُزرگس دیٖزِ، أمِس بٔڑِس دیٖزِ پنُن عہدٕ، پنُن منصب۔ أمِس کٔرزِ زِٹھ قدر۔ کبروا القبر۔ ہاے ہاے، سٲنۍ حالت وٕچھِو آز۔ آز چھُ جوان کھالان چِنٛگمہِ ٹُنٛڈُل، ٹُنٛڈُلہِ چھا ونان؟ پھۄکھ۔ کورِ تہِ لڑکہٕ، بہٕ دپہٕ نہٕ سٲری۔ یہِ چھُ بُزرگسٕے برونٛہہ کنہِ کیٛاہ؟ بِچارٕ چھُ یہِ حظ وۄٹھ کڑان۔ پتہٕ چھُس ونان، یہِ کیٛاہ دٔلیٖلا گٔے یتھ؟ یہِ کیٛاہ لۄکُٹ گرنیٹا گوٚو یہِ؟ دپان چھِس، بُزرگا، اتھ چھِ ونان چِوِنٛگ گم۔ چِوِنٛگ گم چھِ اتھ ونان۔ بہٕ دپہٕ نہٕ چِوِنٛگ گم کھیٚنۍ چھِ حرام، مگر طریٖقہٕ بدلیو۔ یِتھ کٔنۍ تُج کھیٚنۍ ٲس نہٕ حرام کینٛہہ، مگر طریٖقہٕ بدلیو۔ شخص چھُ ٲٹھ تُجہِ رٹان، شےٚ تُجہِ رٹان اَکے اَتھٕ، کھوورِ اَتھٕ، چھُ اَکوے برٛکھ دِوان۔ اَکوے برٛکھ، نہ بسم اللہ، الحمدللہ۔ چھُ اَکوے برٛکھ دِوان۔ تَوَے چھُس بہٕ وَنان، کٔشیٖر چھےٚ چربہٕ سۭتۍ بٔرِتھ۔ کَتھ چھِ تلخ فام۔ کٔشیٖر چھےٚ چربہٕ سۭتۍ بٔرِتھ۔ وما ارسلناک الا رحمۃ للعالمینُک پرتو تہِ تعلیٖم چھِ یہِ تہِ، پننہِ صحتُک تھٲیزِ خیال۔ یہِ نہٕ چرب کھالکھ زیادٕ، یہِ نہٕ یٔڈ کھالکھ زیادٕ، یہِ چھُ رحمتس خلاف۔ تۄہہِ باسہِ کانٛہہ کتھ اسوٕنۍ تہِ، مگر چھِ حقیٖقت حظ۔ حضرت فاروق اعظم رضی اللہ عنہ بازرس کران معاینہٕ، بازرس کران اکہِ دۄہ معاینہٕ، أکِس شخصس وٕچھان ییٖژاہ یٔڈ نٮ۪بر درٛامٕژ مُسلمانس۔ فرمان چھِ، ما ھذا، یہِ کیٛاہ؟ What is this? What is this? یہِ کیٛاہ؟ یہِ کیٛاہ تاونا؟ ما ھذا؟ دوٚپُن، ھذہ برکۃ من اللہ۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ برکت۔ یہِ کٔمۍ ووٚن؟ مگر یورٕ اوس فاروق رضی اللہ عنہ۔ دوٚپنَس، بل عذاب من اللہ۔ یہِ چھِنہٕ برکت کینٛہہ، یہِ چھُ عذاب اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ییٖژاہ چھِ اَڑٮ۪ن یٔڈ گٔمژٕ۔ دَپان، موجی، بہٕ چھُس body builder. It is not a body, it is punishment. یہِ چھِنہٕ باڈی حظ۔ یہِ صحتس گژھِ واتُن حظ۔ وما ارسلناک الا رحمۃ للعالمین۔ فرمووُکھ، من لم یرحم صغیرنا ولم یوقر کبیرنا لیس منا۔ سنن ابی داؤد، کتاب الادب۔ فرمووُکھ، سُہ چھُے نہٕ اَسہِ منٛز یُس نہٕ سانٮ۪ن لۄکٹٮ۪ن کرِ رحم، سانٮ۪ن بڑٮ۪ن کرِ نہٕ عزت۔ سُہ چھُے نہٕ اَسہِ منٛز۔ اگر مول دپہِ نیٚچوِس، "ژٕ نہ چھُکھ نہٕ ییٚمہِ گرُک"، أمِس کوٗتاہ بوٚڑ تاوَن چھُ یہِ؟ سٲری ؤنِو حض۔ مول دپہِ نیٚچوِس، "ژٕ نہ چھُکھ نہٕ ییٚمہِ گرُک"، أمِس کوٗتاہ تاوَن چھُ یہِ؟ ییٚلہِ رحمت للعالمین فرمایہِ کٲنٛسہِ اُمتیَس، "ژٕ چھُکھ نہٕ اَسہِ منٛز"، اَمہِ کھۄتہٕ بوٚڑ تاوَن؟ بہٕ دَپہٕ نہٕ یہِ چھُ غٲر مُسلمان، یہِ چھُ مُسلمانٕے، مگر تاوَن پیوٚس۔ مگر افسوس، وما ارسلناک الا رحمۃ للعالمین۔ لۄکٹٮ۪ن بچن خٲطرٕ رحمت۔ ولہٕ وٕچھو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برونٛٹھ کرا بہٕ سوال تۄہہِ، پریکٹیکل سوال، عملی سوال، تطبیقی سوال، خاص کر مالٮ۪ن تہٕ بٕڈببن۔ ایمان سان ؤنۍزیو، تۄہہِ چھُ ایمان، مےٚ چھُ پتہ، الحمدللہ۔ تٲکیٖدن چھُس ونان، تۄہہِ منٛز کٔمِس چھُ پننِس بچس وٕنیُک تام کوٚرمُت ہاے محبت؟ اَکھ گوٚو نام نہاد خانہٕ ماجن، کورٮ۪ن لاگن سکن ٹایٹ وغیرہ، گوٚو نام نہاد، یہِ گٔے تبٲہی تہٕ بربٲدی۔ بیٛاکھ گوٚو حقیٖقی خانہٕ ماجن۔ تۄہہِ منٛز کٔمِس چھُ پننِس بچس کوٚرمُت ساروی کھۄتہٕ محبت زیادٕ؟ ساروی کھۄتہٕ ہاے محبت کیٛاہ چھُ تٔمۍ کوٚرمُت؟ تَلہٕ حض مےٚ وَن۔ ساروی کھۄتہٕ ہاے محبت کیٛاہ چھُ پننِس بچس تۄہہِ کوٚرمُت؟ ہاں، ہاے محبت۔ ہے، کتھ کر حض، چھا کوٚرمُت کِنہٕ نہ؟ ساروی کھۄتہٕ بوٚڑ محبت۔ تۄہہِ کیٛاہ حض واتان یِم بچہِ؟ یِم برٛونٛہِم بچہِ۔ اچھا، ییٚتہِ چھا کٲنٛسہِ بچہِ پنُن حض؟ پنُن بچہِ۔ پنُن بچہِ چھا ییٚتہِ کٲنٛسہِ مجلس منٛز؟ پنٕنۍ بچہِ۔ ونان ہے، کتہِ چھُ بچہِ حض؟ اسلام چھُنہ پریکٹیکل، کتہِ چھُ بچہِ حض؟ تُل حض گوٚبرا تھوٚد وۄتھ۔ ول سا۔ أمِس بچس کیٛاہ چھُ تۄہہِ ساروی کھۄتہٕ بوٚڑ محبت کوٚرمُت؟ یہِ چھُ سوال حض۔ مۄنہِ تہِ میٖٹھۍ کٔرمَس۔ تَلہٕ حض بیٚیہِ کٔرِو سا حض۔ مولوی صٲبَس برونٛہہ کَنہِ۔ کر سا گوٚبرا واو۔ اَکے چھِ، اَکے مۄنہِ۔ شاباش۔ یہِ چھُ رحمت للعالمین ہیٚچھناوان صلی اللہ علیہ وسلم۔ حسنینن ٲسۍ، وٕچھِو، مےٚ چھِ کَتھ وَنٕنۍ۔ یہِ گوٚو ساروی کھۄتہٕ ہاے محبت سون۔ زُو وَندٕ أمِس رحمت للعالمینس۔ یہِ چھُ سنت۔ یہِ چھُ سنت۔ اَکہِ دۄہ چھِ ترٛیش لیٚجمٕژ صحیح رِوایتَس منٛز۔ ترٛیش چھِ لیٚجمٕژ اَکہِ دۄہ حسنینن کریٖمینن۔ حسین تہِ حسن، یہِ حض چھُ اپناوُن، یہِ حض چھُ عملاوُن۔ پتہٕ وٕچھِو تُہٕنٛز زندگی کیٛاہ بنہِ۔ ترٛیش چھِ لیٚجمٕژ کِمن؟ حسنینن کریٖمینن، فاطمہ سٕنٛدٮ۪ن جگرن رضی اللہ عنہم اجمعین۔ بچس لگہِ ترٛیش، أمِس کیٛاہ ونہِ بظٲہِر مول یا بٕڈبب؟ ہاے کلاس محبت، أمِس کیٛاہ ونہِ بچہِ؟ تَلہٕ حض تُہُنٛد انداز کیٛاہ ونان؟ غالباً چھُ صحیح ابن حبانس منٛز حدیث، صحیح روایت۔ بچس چھِ لٔجمٕژ ترٛیش، أمِس دِمو نا ترٛیش أسۍ؟ اگر نہٕ ترٛیش آسہِ، أمِس کیٛاہ کرو أسۍ؟ أمِس دِمو دِلاس، کم از کم دِموس دِلاس۔ وما ارسلناک الا رحمۃ للعالمین۔ أمۍ سٕنٛز سیرت تہِ چھِ الگ، أمۍ سٕنٛز صوٗرت تہِ چھِ الگ، أمۍ سُنٛد کردار چھُ الگ، أمۍ سٕنٛدۍ اخلاق تہِ چھِ الگ، أمۍ سُنٛد تولنہٕ چھُ الگ، أمۍ سُنٛد میننہٕ چھُ الگ، أمۍ سُنٛد وۄتھنہٕ چھُ الگ، أمۍ سُنٛد بیٚہنہٕ چھُ الگ۔ واللہ، أمۍ سُنٛد سونٛچنہٕ چھُ الگ۔ پنٕنۍ زبانِ مبارک کٔڑٕکھ نٮ۪بر۔ رحمت للعالمین صلی اللہ علیہ وسلم۔ لا تحرک بہ لسانک، یتھ زبانہِ ربن قرآن بنوو۔ لا تحرک بہ لسانک، فرمو گوٚبرو، چوٗسو، یتھ زبانہِ چوٗسِو۔ وما ارسلناک الا رحمت للعالمین، تُہٕنٛز ترٛیش ژلہِ۔ زبانہِ مبارک کٔڑٕکھ نٮ۪بر، فرمووُکھ یتھ زبانہِ چوٗسِو۔ دۄنوَے بچہِ لٔگۍ زبانہِ مبارکس چوٗسنہٕ۔ یِہوٚے گوٚو رول ماڈل آسُن، یِہوٚے گوٚو کیریکٹر آسُن، یِہوٚے گوٚو اخلاق آسُن، یِہوٚے گٔے رحمت آسٕنۍ۔ وما ارسلناک الا رحمۃ للعالمین۔ اکہِ دۄہ چھِ یِمنٕے بچن کران مۄنہِ حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ اتٮ۪ن چھُ صحابی اکھ بِہِتھ، صحیح حدیث مبارکس منٛز، اقرع رضی اللہ، اقرع بن حابس رضی اللہ عنہ۔ عرض کوٚرُن، یا رسول اللہ، تُہۍ چھِو حض بچن کران مۄنہِ؟ یہِ کٕمن کوٚرُن عرض؟ ییٖژاہ عظیٖم ہستی، بعد از بزرگ، اہن حض، مولوی صٲب، بعد از بزرگ قصہ تُہی مختصر۔ او کما قال الشاعر، شعرس مگر گژھِ مےٚ، شعر چھِ مےٚ پسنٛد، رٕتۍ رٕتۍ شعر۔ فرمووُکھ، مۄنہِ کَرٮ۪کھ أمِس بچس۔ صحابی چھُ وَنان، اقرع، تُہۍ چھِو حظ پننٮ۪ن بچن مۄنہِ کران یا رسول اللہ؟ فرمووُس، آ، بہٕ چھُس مۄنہِ کران۔ عرض کوٚرُن، مےٚ حظ چھِ 10 بچہِ، مےٚ چھِنہٕ زانٛہہ تِمن مۄنہِ کٔرمٕژ۔ فرمووُکھ، بہٕ کیٛاہ کرے، ژےٚ چھِنہٕ رۄبن دِلہٕ منٛز رحمتٕے کٔڑمٕژ۔ من لا یرحم لا یرحم، یُس نہٕ رحم کرِ، تٔمِس یی نہٕ رحم کرنہٕ۔ گوٚو، رحم کرُن چھُ سُنت۔ سُنت چھِنہٕ دۄن ترٛٮ۪ن چیٖزن ونان، تِم تہِ چھِ عظیٖم سُنت۔ سانٮ۪ن چشمن ہُنٛد سۄرمہٕ، سٲنۍ پہچان۔ مگر سُنت چھُ واسٹ۔ بچن میٖٹھ کرُن تہِ چھُ سُنت۔ خاندارنہِ پیار کرُن تہِ چھُ سُنت۔ مےٚ چھُ اوترٕ اکھ بچی کران اُمتٕچ سوال، بہٕ زبان ودان ودان ونان، مولوی صٲب، خاندارس سورُے دیُتمُت رۄبن، دیٖندار تہِ، سورُے مےٚ دِوان، سورُے مےٚ کران، مگر مےٚ چھُ کرٛیٚہن ماز آمُت پھٹنس، اکھ کٔمی چھس، اکھ کٔمی چھس۔ سُہ گوٚو، سُہ چھُ تتٮ۪ن بیٚہوان خاموش، ییٚتٮ۪ن نہٕ تٔمِس خاموش چھُ آسان بِہُن کِہیٖنۍ۔ بہٕ چھَس پھٹنس آمٕژ۔ ٹاپ کلاس لڑکہٕ، ٹاپ کلاس لڑکہٕ، زبردست لڑکہٕ حظ۔ مگر دپان کوٗر، مےٚ دِتو اجازت، بہٕ ہٮ۪مہٕ ہا خُلع أمِس۔ سورُے چھُم دِوان۔ کَمہِ وجہ سۭتۍ؟ کَمہِ وجہ سۭتۍ؟ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ ییٚمہِ سُنت ترٛاونہٕ کہِ وجہ سۭتۍ۔ تلاعبک و تلاعبہا، تضاحکک تضاحکہا۔ واے واے، کیٛاہ رحمت۔ فرمووُکھ، ژٕ گِنٛد أمِس خاندارنہِ، یہِ گِنٛدی ژےٚ۔ ژٕ اَس أمِس، یہِ أسی ژےٚ۔ سُہ کُس چھُ گِنٛدان حظ خاندارنِس یا خاندارس؟ ییٚتہِ چھِ اکثر جِن ہی بیٚہوان۔ یہِ چھُنہٕ اَسُن حظ، یہِ چھُ وَدُن۔ غٲرن تہِ چھِ ٹِپ آف ٹاپ، زبردست اینجایمنٹ ہوٹلن منٛز، کوارٹرن منٛز، زبردست۔ غٲرن سۭتۍ چھِ گِنٛدان۔ اکھ زٔنۍ چھِ غٲر مردس دِوان ٹاس دٲرِتھ اَتھٕ سۭتۍ، پتہٕ چھَس وَنان، "پٔٹۍ ہا وٲنِج۔" بہٕ چھُس وَنان، "واہ واہ، کیٛاہ ووہ کوٚڑتھم۔" بہٕ چھُس واپس کران دوٚگ، دپان چھُس، "کیٛاہ دوٚگ چھُ، کیٛاہ دوٚگ چھُ، 2022 دوٚگ۔" أمِس اوس گِنٛدُن، بہٕ دَپہٕ نہٕ دٲگِس کَڑٕنۍ خاندارَس، گِنٛدُن اوس خاندارَس۔ ریسِنٛگ ٲسۍ کران، جاگِنٛگ ٲسۍ کران پننہِ جایہِ محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ۔ اَکہِ دۄہ گٔے برونٛٹھ، بیٚکہِ دۄہ گٔے خاندارِنۍ برونٛٹھ، فرمووُس، بدلہٕ ہیوٚتتھم واپس۔ یہ بھی سنت ہے۔ یہِ چھُ کیریکٹر، یہِ چھُ رحمت للعالمین صلی اللہ علیہ وسلم۔ ژٕ چھُکھ وَنان زنانہِ فخرٕ سان، دَپان چھُس چپاتھ ترٛاوَے فخرٕ سان۔ وٕچھِو مارکیٹس منٛز کٔمِس چھُ مرد یِوان وَننہٕ، دَپان چپاتھ ترٛاوَے، دۄیہِ ترٛےٚ آسنے پتھر۔ نعوذ باللہ، نعوذ باللہ۔ رسول اللہ فرماوان، لا تضرب الوجہ، یہِ نہ چپاتھ ترٛاوہس، لا تقبح، یہِ نہ وہو کڑہس، ان تطعمہا اذا طعمت وان تکسوہا اذا اکتسیت۔ یہِ کھٮ۪کھ، یہِ کھیٛانٲوزٮ۪ن۔ یہِ کھٮ۪کھ، پانس چھُ کھٮ۪وان 1 میٖٹر کباب۔ کتھ چھِ ویٚٹھ پہم، 1 میٖٹر کباب، 300، 200 ہُنٛد کباب، أمِس چھُ کران گُگُنر لِفاف۔ اللہ تعالیٰ رٹی ژےٚ۔ یہ بھی سنت ہے، یہِ پانہٕ کھٮ۪کھ، یہِ کھیٛانٲوزٮ۪ن۔ دیندٲری چھِنہٕ دۄن ترٛٮ۪ن چیٖزن ونان۔ زنٮ۪ن خٲطرٕ رحمت، مستوراتن خٲطرٕ رحمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ از بوٗزِو اکھ عجیٖب مثال، عجیٖب مثال بوٗزِو امہِ رحمت کہِ دربار منٛز۔ صحیح بخاری کتاب الصلاتس منٛز چھُ۔ اگر کیریکٹر آسہِ وٕچھُن، صحیح بخاری گژھِ پرٕنۍ، باقی کتاب گژھن پرنہِ۔ صحیح بخاری کتاب الصلاتس منٛز، سٲری ؤنِو۔ کورِ ہٕنٛز ٲس کوٗر حضرت امامہ بنت العاص رضی اللہ عنہا، کورِ ہٕنٛز کوٗر، زینب سٕنٛز کوٗر۔ أمِس ٲسۍ تُلان اَکہِ لٹہِ نہٕ کینٛہہ، کانا لفظ، أمِس ٲسۍ تُلان پننٮ۪ن شانِ رحمتن پٮ۪ٹھ باجماعت نمازِ منٛز۔ اللہ اکبر، اللہ اکبر۔ مےٚ چھُ باسان، أمِس ٲسۍ تُلان اَمہِ موٗجوٗب شانِ مُبارکن پٮ۪ٹھ۔ نفل نہٕ حظ کینٛہہ، تہجد نہٕ حظ کینٛہہ، کتھ منٛز؟ أمِس ٲسۍ تُلان اَمہِ موٗجوٗب، اے عالمِ انسانیت، اے انسانیت کیو علمبردارو، اے امن کیو علمبردارو، اے أمِس کورِ زندہ دفن کرن والیو، ییٚمِس تُہۍ کورِ ٲسِو زِندَے دفن کران، سُہ چھُنہٕ میٚژِ لایق زِندَے، سُہ چھُ پیغمبر سٕنٛدِ شانہٕ لایق۔ یِژھ مثالہ کُنہِ جایہِ؟ وما ارسلناک الا رحمۃ للعالمین۔ آز چھُ ہتک گژھان اگر کورِ تُلو پھیٚکٮ۪ن پٮ۪ٹھ۔ أتی دَپان مولوی صٲبَن تُجمٕژ کوٗر۔ ہتہٕ حظ، یہِ حظ گوٚو قہر۔ یہِ حظ گوٚو ٲخٕر زمان۔ کٕمَن شانَن پٮ۪ٹھ ؤژھ یہِ کوٗر؟ وما ارسلناک الا رحمۃ للعالمین۔ آز بوٗزِو بیٛاکھ عجیٖب مثالہ۔ واہ واہ رحمت۔ کپٲرۍ کپٲرۍ اَنو بہٕ تُہۍ؟ کپٲرۍ کپٲرۍ وَنہٕ بہٕ تۄہہِ؟ ییٚلہِ سفرٕ پٮ۪ٹھ ٲسۍ یِوان، یہِ رحمتُک مجسم آمینہ سُنٛد لال علیہ الصلوۃ والسلام سفرٕ پٮ۪ٹھ ٲسۍ یِوان، پتہٕ ٲسۍ زٕ رکعت پران نماز کتہِ؟ مسجد نبویس منٛز۔ امہِ پتہٕ یُس اللہ تعالیٰ ہس پتہٕ یاد اوس پٮ۪وان، اللہ تعالیٰ ہس پتہٕ یاد اوس پٮ۪وان، یُس اللہ تعالیٰ ہس پتہٕ اوس یاد پٮ۪وان، سُہ اوس نہٕ کٕہٕنۍ پٮ۪وان یاد، سُہ ٲس پٮ۪وان زہرائے کائنات حضرت فاطمہ یاد۔ امام ترمذی ونان، سٲری پٔرِو رحمت اللہ، فرمان ییٚلہِ تور ٲسۍ گژھان، فاطمہ ٲس تھوٚد وۄتھان، پتہٕ ٲس دستہِ مبارک رٹان۔ ییٚلہِ فاطمہ ٲس یِوان، رسول اللہ ٲسۍ تھوٚد وۄتھان صلی اللہ علیہ وسلم استقبال کرنہٕ خٲطرٕ، پتہٕ ٲسۍ دستہِ مبارک رٹان، وقبل جبینہا، پتہٕ ٲسۍ جبینس مۄنہِ کران فاطمہس۔ یہ بھی سنت ہے۔ ؤنِو آز کُس چھُ مۄنہِ کران کورٮ۪ن؟ ؤنِو آز بیٚنٮ۪ن کُس کران ڈٮ۪کن مۄنہِ؟ یہ بھی سنت ہے۔ ژٕ چھُکھ ونان کورِ گٔے بٲگِر کھنہِ، کوٚر تہِ مۄکلے۔ کر درٛاو یہِ بوے پانہٕ سیُن اننہٕ خٲطرٕ بیٚنہِ؟ الا ماشاء اللہ۔ کر درٛاو یہِ ژوٚٹ اننہٕ خٲطرٕ پانہٕ؟ اے دم دِنہٕ والیو، وما ارسلناک الا رحمۃ للعالمین۔ وٕچھِو رحمت للعالمین کیٛاہ چھُ ہیٚچھناوان صلی اللہ علیہ وسلم۔ من آل ثلاث بنات وأدبهن وأحسن إليهن وزوجهن فله الجنة۔ سٲرسٕے حدیث مبارکہٕ کِس ذخیرس منٛز چھُنہٕ آمُت ییٚمۍ 100 نیٚچوٮ۪ن پٲلۍ، 100 نیٚچوۍ پالٕنۍ تہِ چھُ اجر، مگر حدیث مبارک چھُ ییٚمۍ ترٛےٚ کورِ پالہِ، سٲری ؤنِو، ترٛےٚ کورِ پاجہِ، یِمن سۭتۍ کوٚرُن احسان، یِمن ہیٚچھنٲیِن ادب، یِمن کوٚرُن نکاح، سُہ آسہِ مےٚ سۭتۍ یِتھ کٔنۍ رحمت للعالمینس سۭتۍ صلی اللہ علیہ وسلم۔ رب کٔرِن کورٮ۪ن سانٮ۪ن پردٕ، کورِ مالٮ۪ن کٔرِن پردٕ۔ فرمووُکھ، یُس دۄن کورٮ۪ن تہِ پالہِ، دۄن بیٚنٮ۪ن تہِ پالہِ۔ کانٛہہ دَپہِ، مولوی صٲب، مےٚ ٲس زٕے بیٚنہِ۔ کانٛہہ دَپہِ، مولوی صٲب، کورِ چھَم نہٕ کینٛہہ، مگر بیٚنہِ چھَم۔ یِمن سارنٕے خٲطرٕ بشارت۔ یہ بھی سنت ہے۔ بانگ کٔژِ بجہِ چھَس؟ دۄن۔ کوٚتن وٲتۍ أسۍ؟ کورٮ۪ن خٲطرٕ رحمت، مستوراتن خٲطرٕ رحمت، ماجن، بیٚنٮ۪ن، کورٮ۪ن خٲطرٕ رحمت۔ شخص آو، یا رسول اللہ، بہٕ حض کرا جہاد۔ سنن نسائیس منٛز چھُ حدیث مبارک۔ فرموس، موج چھےٚ سا زِندَے؟ اہن حض، بٔڑ موج۔ فرموس، ففیہا فجاہد۔ أکِس جایہِ، ففیہما فجاہد۔ فرموس، تٔمِس بٔڑ ماجہِ سۭتۍ روز۔ تٔمِس بٔڑ ماجہِ سۭتۍ روز، ییٚمہِ سۭتۍ مِلی جنت۔ بٔڑ ماجہِ کر حق ادٲیی، اللہ تعالیٰ دی ییٚمہِ سۭتۍ جنت۔ آز بوٗزِو پریکٹیکل زٕ مثال، نَیہِ نَیہِ مثال، تازٕ تازٕ۔ اکھ موجا، أمِس گوس بہٕ خبرِ حض، أمِس گوس بہٕ خبرِ، ہٮ۪ستھا مےٚ کُن حض۔ بٕتھِس چھُ سٲرسٕے پھٮ۪پھُر حض۔ انسان چھُ لرزان وٕچھنس۔ انسان چھُ لرزان، یہِ ٲس پیشنٹ اکھ حض۔ ماجہِ چھُ سٲرسٕے کیٛاہ؟ پھٮ۪پھُر درٛامُت، پھۄکھ کھوٚتمُت۔ یہِ لٔج وَننہِ مےٚ، مولوی صٲب، انسان اوس لرزان وٕچھنس۔ أمۍ سٕنٛز چھَنہٕ کَتھٕے، أمِس کیٛاہ تکلیٖف آسہِ ہا۔ دوٚپُن أمِس، میٛٲنِس نیٚچوِس کر تہٕ نصیحت۔ یہِ آسہِ ہا سکوٗٹر چلاوان لٔتۍ لٔتۍ۔ اللہ اکبر، اللہ اکبر۔ تَوَے چھُس وَنان بہٕ، رب ارحمہما کما ربیانی صغیرا۔ یہِ چھُ عرشہِ وول، عرشہِ پٮ۪ٹھٕ یہِ دُعا ہیٚچھناوان۔ اَکھ گٔے چٲنۍ تہِ میٛٲنۍ دۄیہِ خٲر۔ رب دِوان پانے تعلیٖم۔ مےٚ دوٚپمَس، گوٚبرو، سمجھوا موج کَتھ چھِ وَنان؟ یہِ دگ چھَنہٕ کٲنٛسے، یُس أمِس دگ چھِ۔ یہِ گٔے اَکھ مِثال۔ مےٚ چھِ پَنٕنۍ مِسِز حض، یہِ چھِ بَچَس پنٛنِس موج۔ یہِ نی مےٚ ڈاکٹر نہِ اوترٕ، پریکٹیکل مثال۔ مےٚ چھِ أمِس باعثِ موج دِنۍ مثال۔ اَمہِ پتہٕ کھیٚیہِ أسۍ، بۄچھِ ٲسۍ لٔجمٕژ، أسۍ گٔے، أسۍ چھِنہ وَنان، کیٛاہ چھِ اَتھ وَنان، بِریانی حض۔ سُہ مُنٲسِب ہوٹل أکِس جایہِ، بِریانی۔ أمۍ تُل اَمہِ منٛز ماز پیٖس، أمۍ ماجہِ۔ ماز پیٖس تُلُن، بۄچھِ چھِ أمِس، یہِ چھِ بۄچھِ سۭتۍ چھۄرٕ چھۄرٕ کران۔ دوٚپمَس، "ژٕ کیٛازِ نہٕ کھٮ۪وان یہِ ماز پھوٚل؟" دوٚپُن، "یہِ چھُنا مےٚ پننِس بچس ٹوٹھ یہِ ماز پھوٚل، یہِ واتناو بہٕ تٔمِس تام۔" یہِ گٔے موج، یہِ گٔے موج۔ سٲری وَننَے زیوٗن تھا کینٛہہ، اوٚن تھا کینٛہہ، روٚٹ تھا کینٛہہ، مگر وٲحد چھےٚ یہِ ہستی، یہِ پرسنلٹی، یہِ چھےٚ وَنان، یہِ چھَنہٕ زانٛہہ وَنان اوٚن تھا کینٛہہ، زیوٗن تھا کینٛہہ، یہِ چھِ وَنان ٹھیٖکھٕے آوکھا۔ زُو وَندٕ ہا یِمَن ماجَن، چون روح گژھِنۍ فدا یِمَن ماجَن۔ اور ژٕ چھُکھ آسان وَنان کِنٛگ، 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 بادشاہ، بادشاہ، بادشاہ۔ ہے نادانا، آز وَنَے بہٕ ژےٚ گریٹ کِنٛگ۔ بٔڑۍ زٕ بادشاہ چانٮ۪ن گرن منٛز۔ اکھ گوٚو مول چون، بیٚیہِ گٔے موج چٲنۍ۔ یِم چھِ زٕ بٔڑۍ کِنٛگ۔ خلق چھِ وَنان ہستی، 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 بٔڑ ہستی۔ مےٚ وَن تہٕ، أمِس مٲلِس ماجہِ کھۄتہٕ کُس ہستی چھِ؟ أمِس مٲلِس ماجہِ کھۄتہٕ چھا کانٛہہ ہستی؟ مٔزوٗرَس خٲطرٕ رحمت۔ مےٚ چھُ 1 مِنٹ حظ، زندگی نہٕ کینٛہہ، سُہ چھُ اللہ تعالیٰ ہَس پتہ۔ خۄطبَس حظ، اعط الأجير قبل أن يجف عرقه۔ سنن ابن ماجہ، کتاب التجارات۔ أمِس مٔزوٗرَس دیٖزِ اُجرت عٲرق شِٹھنہٕ برونٛٹھ۔ وما أرسلناك إلا رحمة للعالمين۔ رسول اللہ صاحب رسول صلی اللہ علیہ وسلم، کُس حظ چھُ زَنہٕ یُس رۄبہٕ سٕنٛدِ وَتہِ منٛز چھُ جہاد زَن کران؟ کُس حظ چھُ زَن دۄہَس چھُ روزدر، راتَس چھُ قیام کران؟ فرمووُکھ، الساعي على الأرملة والمساكين۔ فرمووُکھ، یُس مُنڈن آسہِ واتان، بیٚیہِ مسکیٖنن آسہِ واتان۔ وما أرسلناك إلا رحمة للعالمين۔ مےٚ گوٚو یتیٖم مٔشتٕے، مےٚ گوٚو یتیٖم مٔشتٕے، مگر بوٚڑ تہِ عظیٖم یتیٖم پیوٚو مےٚ یاد۔ ألم يجدك يتيما فآوى۔ أمۍ یتیٖمن مشرٲے سٲری یتیٖم۔ مشرٲے مطلب تِمن گٔے پنٕنۍ مٲلی مٔشتٕے۔ تِمو یتیٖمو دوٚپ، أسۍ ٲسۍ یتیٖم، اَسہِ اوس نہٕ مولٕے، أسۍ ٲسۍ یتیٖم، مگر ییٚلہِ اَسہِ محمد رسول اللہ وٕچھ، اَسہِ گٔے پنٕنۍ مٲلی مٔشِتھ۔ ییٚلہِ محمد رسول اللہ گُزرے صلی اللہ علیہ وسلم، فرمووُکھ، أصبحت يتيما، آز گٔے أسۍ یتیٖم۔ فرمووُکھ، أنا وكافل اليتيم في الجنة، یتیٖمس قدر کرن وول، کفالت کرن وول، سُہ آسیو مےٚ سۭتۍ جنتس منٛز یِتھ کٔنۍ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ بٮ۪مارس خٲطرٕ رحمت۔ فرمووُکھ، عود المريض، بٮ۪مارس گٔژھِو خبرِ۔ یُس صُبحٲے گژھِ خبرِ، 70,000 ملک دعا کران۔ یُس شامس کرِ خبرِ، 70,000 ملک کران دعا۔ سٲنۍ خبر کیٛاہ چھِ آسان؟ أسۍ چھِ خبرِ بدلہٕ تبر ژھٕنان أمِس۔ ویٚٹھ کتھ چھے کٲشِر کتھ۔ أسۍ چھِ ونان بٮ۪مارس اکثر، دپان چھِس، وُنۍ مرکھ ژٕ۔ اوٚڑ گٲنٛٹہٕ گوٚو، سُہ گوٚو زیادٕ، سُہ گوٚو زیادٕ اوٚڑ گٲنٛٹہٕ۔ یہِ کیٛاہ چھُ پننِس پانس کوٚرمُت؟ بٮ۪مار چھے بٮ۪مار اوس آسان، أمِس ٲسۍ فرماوان، لا بأس طهور إن شاء الله، کٕہٕنۍ تہِ پرواے چھُنہٕ، اللہ تعالیٰ کٔرِ ژےٚ ٹھیٖک۔ علماہن خٲطرٕ رحمت، فرمووُکھ، العلماء ورثة الأنبياء۔ امہِ کھۄتہٕ رحمت، جٲہلن خٲطرٕ رحمت۔ مسجد نبویس منٛز کوٚر پیشاب شخصن اعرٲبۍ۔ فرمووُس، جگرا، مسجد چھنہٕ امہِ خٲطرٕ یِوان بناونہٕ۔ یِم چھِ اللہ تعالیٰ سٕنٛز ذِکرِ خٲطرٕ، تِلاوت خٲطرٕ۔ یِم چھِ رحمت للعالمین سٕنٛدۍ پرتو۔ کُنہِ ساتہٕ کرٕ بہٕ یہِ مُکمل انشاءاللہ۔ اللہ تعالیٰ ہس کرو دعا، پروردگارا، اَسہِ دِن پنُن رحمت وول پیغمبر سمجھنُک توفیق، سمجھاونُک توفیق، عملاونُک توفیق۔ مگر عملایہِ سُے یُس سمجھِ گۄڈٕ، یُس پرِ گۄڈٕ۔ اللہ تعالیٰ دِیِن اَسہِ پنُن پیغمبر رحمت صلی اللہ علیہ وسلم سمجھنُک توفیق، سمجھاونُک توفیق۔ اللہ تعالیٰ ہٲیِن اَسہِ پننہِ دینِ رحمتُک بہار، توحید و سنتُک بہار، شرمدٲری ہُنٛد بہار۔ ییٚتٮ۪ن چھِ میٲنۍ محسن مشتاق احمد ویری صٲب حفظہ اللہ تعالیٰ، اللہ تعالیٰ کٔرِن یِمن رٲچھ تہٕ رفاقت، یِمن تھٲیِن صحت و سلامت۔ میٲنۍ عزیز، جگری عزیز محترم مبشر صٲب، اللہ تعالیٰ تھٲیِن یِمن صحت و سلامت۔ میٲنۍ عزیز محترم مشتاق صٲب، مشتاق سلفی صٲب، یِم ٲسۍ میٲنۍ کلاس میٹ تہِ حظ۔ اللہ تعالیٰ کٔرِن یِمن رٲچھ تہٕ رفاقت۔ میٲنۍ عزیز شاگرد محترم حافظ بلال صٲب، رب تھٲیِن یِمن صحت و سلامت۔ یتھ جماعتس تھٲیِن صحت و سلامت۔ میٲنۍ عمیر صٲب، جبران صٲب، اللہ تعالیٰ تھٲیِن یِمن صحت و سلامت۔ یِمن میانٮ۪ن عزیزن، یِم اصحاب میڈیا چھِ، اہل میڈیا چھِ، اللہ تعالیٰ کٔرِن یِمن رٲچھ تہٕ رفاقت۔ یتھ جماعتس کٔرِن اللہ تعالیٰ رٲچھ تہٕ رفاقت۔ یتھ علاقس چھُ ناو جبلی پورہ۔ بہٕ کرٕ أتھۍ سۭتۍ اختتام اَمے کتھِ سۭتۍ۔ جبلی پورہ، پہاڑ پورہ، جبل گوٚو پہاڑ۔ سون ایمان، سون کردار، سون علم، سون حلم، یہِ گژھِ پہاڑٕ کھۄتہٕ مضبوٗط آسٕنۍ۔ صحابہ کرام ٲسۍ کھربِس بیلِس تہِ پانہٕ ؤنۍ گِنٛدان کُنہِ ساتہٕ، جٲیز گپ شپ تہِ کران۔ گِنٛدُن تہِ چھُ آمُت، اَسُن تہِ چھُ آمُت۔ پانہٕ ؤنۍ ییٚلہِ آسان ٲسۍ، کھربِس بیول ٲسۍ لگاوان۔ کٕم حظ؟ صحابہ کرام رضی اللہ عنہم اجمعین۔ سون روح گژھِ نہٕ فدا۔ مگر راوی کران بیان، ایمان اوس پہاڑو کھۄتہٕ مضبوٗط۔ أنٛدرٕ اوس ایمان پہاڑو کھۄتہٕ مضبوٗط۔ اللہ تعالیٰ روٗزِن تِمن رٲضۍ سارنٕے۔ جبلِ پورہ، یِتھَے کٔنۍ چھُ جبلن منٛز اکھ جبل اکھ، سُہ گوٚو اُحد حض، اُحدُک پہاڑ۔ فرمووُکھ، "هذا جبل يحبنا ويحب الله، يحبنا ونحبه۔" یہِ چھُ بخاری شریفس منٛز تہِ، موطا مالکس منٛز تہِ، باقین جاین تہِ۔ فرمووُکھ، یُس پہاڑ چھُ، أمِس چھِ أسۍ ٹٲٹھۍ، یہِ چھُ اَسہِ ٹوٹھ۔ امام نووی کران بیان رحمۃ اللہ علیہ، فرماوان، یتھ دِلس منٛز نہٕ عظمت آسہِ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز، تِہُنٛد محبت آسہِ نہٕ، سُہ چھُ کنہِ کھۄتہٕ بدتر۔ کیازِ؟ کنٮ۪ن تہِ اوس محبت کُہُنٛد؟ حضرت رسول رحمت صلی اللہ علیہ وسلم سُنٛد۔ بہٕ دِمہٕ اکھ درس اکھ انشاءاللہ، یہِ گوٚو میانہِ طرفہٕ وعدٕ، کُنہِ ساتہٕ ییٚتھۍ مسجد شریفس منٛز انشاءاللہ، یتھ منٛز آز اناگریشن ٲس، اللہ تعالیٰ کٔرِنو کامیاب تہٕ کامران، یِمو تہِ مدد کوٚرمُت تِمن کٔرِن مدد۔ کُنہِ ساتہٕ ہاوٕ اکھ درس اکھ ییٚتی انشاءاللہ، کُنہِ ساتہٕ پہاڑس پٮ۪ٹھ مفصل۔ وآخر دعوانا الحمد للہ رب العالمین۔